رمبا ہو۔ یہِ ودُن کر ژٕ بنٛد۔ مےٚ ہیوٗ بے عار چھُنہٕ کانٛہہ۔ مےٚ چھِ پتہ زِ ژٕ چھُکھ ٲکھتی مٲکھتی ودان۔ ژٕ چھُکھ سٔد مکار۔ ہاں؟ أمِسے میٛٲنۍ سٲرٕے پَے چھِ۔ کینٛہہ چھُس نہٕ آر یِوان۔ رِشوت تہِ دِژیومَس۔ توتہِ تہِ چھُنہٕ پنٕنۍ ہٹ درمی ترٛاوان۔ اما، وۄنۍ کیٛاہ کرٕ بہٕ؟ اما ژَلہٕ ہا بہٕ کُٹھِ منٛزٕ۔ پُلسہٕ وٲلۍ سٕنٛدۍ پٲٹھۍ چھُم برونٛٹھ کَنہِ کھڑا۔ دِمہٕ ہا دارِ کِنۍ وۄٹھ۔ مگر یَتھ رۄپیہِ صندوٗقَس کیٛاہ کَرٕ؟ وۄنۍ گژھٕ ہا أمۍ سٕے سۭتۍ۔ مگر مےٚ پَتہٕ یَتھ صندوٗقَس لوٗٹھ سَپدِ۔ رمبا ہو! ژٕ کیٛاہ بیوٗٹھُکھ سونٛچنہِ؟ کِہیٖنۍ نہٕ۔ ہے، ملکہٕ ووت بایا۔ ہے، مےٚ بخش تہٕ۔ ہے، بہٕ ہسا عیال بار اِنسان۔ ٲخٕر مےٚ کَم گۄناہ چھِ کٔرمٕتۍ؟ رمبا ہو! ژےٚ چھِتھ گۄنہٕے گۄناہ کٔرمٕتۍ۔ تَوَے ووتُے ژےٚ جلدی تورُک ناد۔ ہے، سورُے اوسا ترٛیشہِ تام، ترٛیشہِ تام گوٚژھُم۔ ہے، زبانہ درٛایم پھٔٹِتھ۔ وُنہِ کتہِ درٛایے ژےٚ زبان پھٔٹِتھ؟ ییٚلہِ بہٕ ژےٚ سکرات الموت کرے شروع، أتی تری ژےٚ فِکرِ گز کٔہۍ چھُ۔ ہے، أتھۍ چھِنا ونان، مان نہ مان، میں تیرا مہمان۔ ہے یارٕ، ژٕ چھُکھ زور زبردستی کران۔ زور زبردستی کرُن چھا انصاف؟ ژےٚ چھے پتہ بہٕ روٚٹنَس کُنُے زوٚن خلوت یَتھ کمرس منٛز، مےٚ چھُنہٕ ییٚتہِ کٕہٕنۍ نہٕ۔ ہے ٹاٹھیا! ٹاٹھیا! ٹاٹھیا، یوٗرۍ تر تام جل جل۔ رمبا ہو، آز کتھ پٮ۪ٹھ پیوٚو ژےٚ مول یاد؟ ژٕ نے تٔمِس زانٛہہ تہِ پرٛژھان چھُکھ نہٕ۔ ہا، ژٕ ہو دٔلیٖل، ژٕ کتھٕ پٮ۪ٹھٕ چھُکھ کرٛٮ۪کہٕ دِوان؟ ایا ٹاٹھیا، ایا، بہٕ ہا چھُس تاونس لوٚگمُت۔ ژٕ چھُکھ ونان کرٛٮ۪کہٕ چھُکھ دِوان، ایا، یوٗرۍ تر تام جل جل۔ رمبا ہو، آز چھُنہٕ کانٛہہ بکار یِوان، نہ دوست، نہ کانٛہہ رشتہٕ دار۔ اگر بکار چھُ یِوان، سۄ چھِ یِوان صرف انسان سٕنٛز عمل، بس، بیٚیہِ نہٕ کینٛہہ۔ ہے، بکواس کر یار بنٛد، مےٚ دِ کینٛہہ سونٛچنہٕ۔ گۄڈٕ پوٚت کھورِ واپس کوٚڑمت، تیٚلہِ نا چھُم نہٕ رمبہٕ ناو۔ افو خدایا، افو۔ اے ٹاٹھیا! چل تر تا ٹاٹھیا۔ ہے رمبا، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ بامبریومُت؟ ٹاٹھیا، یہِ ہا چھُ یہِ ملکہٕ بوت، ملکہٕ بوت آمُت زُو کڑنہِ۔ ہا، بکواس، ژٕ ما چھُکھ مزٲرۍ کِنۍ آمُت، توے چھُکھ اولہٕ دولہٕ ونان۔ ہے ٹاٹھیا، بہٕ ہسا چونُے قسم ہاوان، خداے سُنٛد قسم ہاوان، یہِ کیٛاہ چھُ، یہِ کیٛاہ مےٚ برونٛٹھ کَنہِ، یہِ کیٛاہ دولہٕ کیٛاہ چھُ وٕچھان، دولہٕ چھُ وٕچھان۔ مےٚ کیٛاہ سا باسان رمبا، ژےٚ چھُے ڈاڈٕ تصرُف گوٚمُت۔ ہاے افسوٗس، ہاے افسوٗس، مےٚ چھُ باسان ٹٲٹھۍ چھُ أچھن گاش سوریومُت۔ ہیا، گوٚو وۄنۍ کیٛاہ؟ یہِ کیٛاہ چھُکھ کران؟ اے ٹاٹھیا، بہٕ آسے چانٮ۪ن أچھن ٹٮ۪س کران۔ یِم کٔژ گٔے یِم؟ یہِ ما گٔیی زٕ تہٕ یہِ گٔیی ژےٚ اکھ۔ بوٗزتھا کیٛاہ، بوٗزتھا کیٛاہ؟ أکیٛاہ چھُ اَسان، أکیٛاہ، وٕچھ دولہٕ کیٛاہ چھُ وٕچھان۔ ایا، وۄنۍ نتہٕ وۄنۍ ہا کڑٮ۪م زُو۔ رمبا ہو۔ میٲنۍ سٲری تباہ گژھن وٹٕش۔ ہو۔ مےٚ چھُ چانٮ۪ن یِمن بیہوٗدٕ حرکتن پٮ۪ٹھ اسُن یِوان۔ کیٛازِ؟ ژےٚ وغٲر یِم نہٕ بیٚیہِ بہٕ کٲنٛسہِ اَتھِ۔ بوٗزتھا ٹاٹھیا؟ بوٗزتھا؟ أکیٛو، أمۍ سٕنٛز کتھٕ بوٗزتھا ٹاٹھیا؟ أکیٛو دولہٕ چھُ وٕچھان۔ ایا، وۄنۍ نتہٕ وۄنۍ ہا کڑٮ۪م زُو۔ ایا، میٲنۍ سٲری تباہ گژھن وٹٕش۔ گوٚو کیٛاہ سنا أمِس؟ باسان چھُم، یہِ پیٚیہِ شابان پیٖرس نیُن، تِکیٛازِ تصرُف چھُ سُے پکہٕ پٲٹھۍ کڑان۔ ہے ٹاٹھیا! ہے، ژٕ کم لوٗکھ گوتن گوکھ؟ ہے، ژٕ کوٚر میانہِ کتھِ پژھ کران۔ ہے، ژےٚ یی تیٚلہِ پژھ، یُتھُے یہِ تاوَن ٹوٹھ مےٚ زُو کَڑی۔ ہے ٹاٹیا، میانہِ کتھِ کرتا پژھ۔ ہا، وٕچھ، ہے، وٕچھ، دولہٕ کیٛاہ چھُ وٕچھان؟ رمبا ہو۔ ہو۔ ژٕ چھُکھ پنُن وق ضایع کران۔ ژیر گوٚو سٮ۪ٹھاہ۔ ہرگاہ نہٕ ژٕ سیوٚد سیوٚد مےٚ سۭتۍ پککھ، بہٕ نِمتھ زنٛگہِ کھکھرِ۔ ہے، ہے، ملکن وول بایا، چکھ نا چایہِ پیالہ، نُنہٕ چایا۔ ہے، بہٕ تہِ کیُتھ تاوَن زد چھُس۔ پوٚژھ ٲسِتھ ووٚنوے نہٕ ژےٚ چایہِ باپتھ۔ یہِ ما چھُ پوٗرٕ پٲٹھۍ باورٕ گوٚمُت؟ یہِ کس سۭتۍ کتھ کران؟ ہیا رمبا، تَلا یوٗرۍ یہِ۔ ہیا، ژٕ وَنتا مےٚ، ژٕ کسس سۭتۍ چھُکھ کتھٕ کران؟ ہیا ٹاٹھیا، تٔمۍ سٕے سۭتۍ ہا۔ تٔمۍ سُنٛد ہا بہٕ وَنان سُے۔ توٚریا فِکرِ؟ ہیا، ہیا ٹاٹھیا، ملکہٕ موتس سۭتۍ آو پھوٗ، خۄدایا، آو پھوٗ۔ بکواس! ہیا، ملکٕنۍ موت چھا کٲنٛسہِ بوزنہٕ یِوان؟ تہِ کٔرِتھ ہرگاہ ژٕ وٕچھِتھ چھَن ہٮ۪کان، مےٚ کُن چھُ لبنہٕ یِوان۔ رمبا ہو! پننِس ٹٲٹھِس دپ۔ بہٕ چھُس صرف تٔمِس بوزنہٕ یِوان، یُس مےٚ پانس سۭتۍ چھُ آسان نیُن۔ میون مطلب چھُ، ییٚمِس مےٚ زُو چھُ آسان کَڑُن۔ ٹاٹھیا۔ کیٛاہ سا؟ بوزان چھُکھا؟ ملکہٕ موتا چھُ وَنان، بہٕ چھُس تٔمۍ سٕے اَتھِ یِوان، ییٚمِس مےٚ زُو چھُ آسان کَڑُن۔ بکواس، یہِ چھُے ژےٚ دِلہٕ وُزان۔ تیٚلہِ بوزان بہٕ تٔمۍ سٕنٛز کَتھٕ۔ ژٕ چھُکھ پوٗرٕ پٲٹھۍ دٮ۪مٲغۍ گوٚمُت۔ ایا ٹاٹھیا، کرمو ٹھٹہٕ، وٕچھمو تماشہٕ۔ ایا، ژٕ ہا وَدکھ پتہٕ، کٔڑنَے یِمے زُو، پتہٕ اَتِکھ باکھ۔ اثر کیٛاہ تَتھ وَدنَس ٹاٹھیا؟ آ، یہِ ٹرنکا گژھِ مےٚ وَرٲے یتیٖم۔ اَتھ نہ روزِ نہٕ کانٛہہ تہِ غمہٕ خار۔ صندوٗقٕچ چھے فِکر، مگر عیالٕچ چھے نہٕ کانٛہہ فِکر۔ رمبا، ہو۔ ژٕ ہیٚکی نہٕ مےٚ نِش کانٛہہ تہِ بچٲوِتھ۔ ییٖژاہ ژٕ ہٹ درمی لاگکھ، تیٖژاہ کرے بہٕ ژےٚ سۭتۍ سختی، تہٕ چون انجام آسہِ سٮ۪ٹھاہ کرٛوٗر۔ ہے، ہے، ملکہٕ موت بٲجانہ۔ بوزکھ نا میون عرضا؟ مےٚ چھِ وۄنۍ ہُتھ صندوٗقس منٛز واریاہ رۄپیہِ جمع تھایمَژ۔ دم کٔرِتھ کرے بہٕ یِم ژےٚ حوالہٕ۔ ادٕ ہوٗنۍ کھیٚیہِ بستہٕ کھنٛڈ۔ رمبا ہو! ژٕ چھُکھ یژھان مےٚ رُشوت دیُن؟ أسۍ چھِنہٕ اِنسانن ہٕنٛدۍ پٲٹھۍ رُشوت رٹان تہٕ نہ چھِکھ بے قصوٗر پھٲنٛسہِ کھالان۔ ہے، یہِ تہِ نے کرو، امہِ روٚس بنہِ کیٛاہ؟ دِتہٕ نظر، کۭتۍ مِرٹ وٲلۍ بچہِ چھِ گۄپھن ژامٕتۍ۔ ادٕ رۄپیہِ وٲلۍ تہٕ سُپٲرشہِ وٲلۍ سِلیکٹ گژھان۔ ہے، وۄنۍ ہے بہٕ مارنہٕ ووتُس تہٕ کیٛازِ؟ یِہوٚے گوٚو طوٗفان۔ رمبا، یِہوٚے گوٚو طوٗفان، ییٚمۍ زن تُہنٛز پٲرۍ زان چھِ ڈٲجمٕژ۔ تھاو وۄنۍ، پکھ، کر سکھر۔ مےٚ چھُ وُنہِ واریاہن زُو کَڑُن۔ اے ٹاٹھیا! کیٛاہ سا؟ ٹاٹھیا، ہے، وۄنۍ کیٛاہ کرٕ بہٕ؟ ہے، وۄنۍ کوٚت گژھٕ بہٕ؟ تِم وٕچھ، کھٔج بَتو چشمو کیٛاہ چھُ وٕچھان؟ ہے، کٕہٕنۍ تہِ آرا چھُس نہٕ یِوان۔ باسان ہا چھُم، باسان ہا چھُم، وُنۍ نتہٕ وُنۍ کَڑٮ۪م زُو۔ زُو۔ رمبا، ژٕ کیٛاہ چھُکھ وَنان؟ ژےٚ ما چھُے کٲنٛسہِ بخٲلن جود کوٚرمُت؟ یا ما چھُنَے کٲنٛسہِ تٲویٖز کٔرمٕتۍ؟ کر ژھۄپہٕ، یِیِن گاش، بہٕ نِمَتھ ژٕ صُبحٲے پیٖرَس۔ اے ٹاٹھیا، خبر آ صُبحُک گاش یِیہِ میانہِ خٲطرٕ کِنہٕ نہ؟ رمبا ہو! ژٕ کر تہٕ خبر کیٛاہ۔ ژٕ گژھ تہٕ خبر کوٚت۔ مگر بہٕ ترٛاوتھ نہٕ ژٕ۔ ہے ٹاٹھیا، ہے وۄنۍ کیٛاہ کرٕ بہٕ؟ ہے ٹاٹھیا، ژٕے وَنتھا أمِس ملکہٕ موت بٲجانس کینٛہہ دِموے۔ ہے، مےٚ ہا ترٛاوِ ہا زنٛگہِ تٔلۍ۔ اہن سا گوٚبریا، ییٚلہِ نہٕ وۄنۍ مانان چھُے، بہٕ بُڈٕ مۄہنیوٗ کیٛاہ زَن کَرَس؟ ہا۔ تیٚلہِ گوٚو وۄنۍ نیرُن خۄدایَس حوالہٕ۔ وۄنۍ گوٚو نیرنہٕ برٛونٛہہ وَن تہٕ مےٚ اَکھ کَتھ۔ مےٚ وَن تہٕ یِم رۄپیہِ کَتٮ۪تھ چھےٚ تھایمَژٕ؟ افو خۄدایا، افو۔ ہے، یہِ کُس تاوَن تہٕ گٹہٕ کار؟ ہے، میٲنِس زُوَس چھِ لَمہٕ لَم۔ اَدٕ میٲنِس أڑجہِ کھنٛگر مٲلِس چھِ میٲنِس ٹرنکس کُن فِکر۔ افو، افو خۄدایا، ہے، یہِ کُس اِنصاف؟ رمبا! وٕچھان چھُکھ، یہِ گوٚو مول تہٕ یہِ گوٚو نیٚچُو۔ ہاے افسوٗس، ہاے افسوٗس۔ آج میں اوپر۔ ڈیڈ، مجھے کالج کے ساتھ ایکسکرشن جانا ہے، مجھے 500 روپے چاہیے۔ 500 رۄپیہِ؟ بس، 500 رۄپیہِ۔ روزی، روزی، ژٕ کر وٕنکیٚنَس کٲم، ژٕ نیر وٕنکیٚنَس۔ ہے، مےٚ چھُ ٹٮ۪نشن خراب۔ ڈیڈ، ییٚمہِ وِزِ تہِ بہٕ تۄہہِ کینٛہہ چھَسو نا منٛگان، تَمہِ وِزِ چھُ مےٚ آسان کانٛہہ نتہٕ کانٛہہ بہانہٕ بوزُن۔ آز چھُ مےٚ چھُ ٹٮ۪نشن خراب، بہٕ مانو نہٕ کینٛہہ، مےٚ گژھن 500 رۄپیہِ۔ ہے روزی، ژَٹہِ کَتھ۔ ہے، تُلِو وٕنکیٚنَس تھپھ۔ پگاہ صُبحَس ہے وٕچھو۔ ڈیڈ، بہٕ چھَس دَپان، چھِو کیٛاہ تُہۍ؟ آسن فیٖس بَرُن، تَمہِ وِزِ گوٚو بوزُن کانٛہہ نتہٕ کانٛہہ بہانہٕ۔ ژھرٛٹھ ژھرٛٹھ چھےٚ مےٚ پٮ۪وان کَرٕنۍ۔ آسن کِتاب اَننہِ، تَمہِ وِزِ گوٚو رٮ۪تَس واز بوزُن۔ بہٕ مانو نہٕ کینٛہہ۔ ٲخٕر کَرُن کیٛاہ چھُو تۄہہِ یِمَن پونٛسَن؟ بَڑٕ تعلیٖم کیٛاہ بیٚیہِ چھَکھ ژٕ پَران؟ ہے، آز کُس چھُ فیٖس بَران یا کِتاب اَنان؟ آز ہے سیٚدِ سیوٚد نقل چھُ گژھان۔ ہے رمبا، ژےٚ چھُے وۄنۍ آرامٕے آرام کرُن۔ دِ تہٕ أمِس روزی کورِ کیٛاہ چھُس ضروٗرت، ہا؟ ژےٚ چھُے وۄنۍ ٲخرس سٲرسٕے جواب دیُن۔ دِس رمبا، دِس۔ ترٛاو یہِ کنجوٗسی۔ ٲخٕر خرچہِ چٲنۍ یہِ دولت یِمنٕے خرچاوٕنۍ۔ اے یار، دم کر یار۔ ژٕ کتھ سٲنِس اندروٗنی معاملس منٛز دخل دِوان؟ ہے ٹاٹھیا، تُہۍ حض چھِو مےٚ پیاران، یہِ ملکُل موت کر کڑِ مےٚ زُو، تُہۍ کٔرِو عٲش۔ مگر یاد ہا تھٲیزیو، ہیا یاد ہا تھٲیزیو، بہٕ نا گوس نہٕ سیٚدِ بُتھِ زُو دِنہٕ وول۔ اگر وۄنۍ أمۍ مےٚ زور زبردستی کٔر، گۄڈٕ کوٚڑناوو تۄہہِ زُو، اَدٕ گژھٕ پانہٕ۔ گرینڈ فادر، گرینڈ فادر، ڈیڈ کیٛاہ اولہٕ دولہٕ کتھٕ کران، أمِس چھےٚ خٲرٕے؟ روزی کورِ، چون ڈیڈی چھُ وٕنکیٚنس تِتھِس أکِس عذابس منٛز، یتھ منٛز نہٕ أمِس کٕہٕنۍ تہِ مدد ہیٚکہِ کٔرِتھ۔ مہ کرُن تنگ۔ تُہۍ حض چھِو سٲری لالچی۔ ہا خۄدایا، خۄدایا، یہِ کیٛاہ چھُس بہٕ وٕچھان؟ رمبا، ژٕ کتھ چھُکھ یِمن خطا کھالان؟ ژٕ چھُکھ پانہٕ خطاوار۔ ژٕ چھُکھ کنجوٗس، مکھی چوٗس۔ ڈیڈ، ڈیڈ، میں کیا کروں گی؟ میری عزت نہیں رہے گی کل کالج میں۔ میری عزت نہیں رہے گی کل کالج میں۔ اے انگریزی کر بند، مےٚ پھٹی کلہٕ چراغ۔ اے رمبا، کیٛازِ چھُکھ پنُن ٹینشن خراب کران؟ بوٗزتھا؟ کر تہٕ أمِس روزی کورِ ہُنٛد دِل خۄش، دٮ۪و چون مہمان ما گژھِ تَمی سۭتۍ خۄش۔ خۄش گژھِ۔ أمِس ہا گوٚمُت ہلٲنو ڈلٲنو، پننہِ ہٲنہِ ژلٲنو۔ یہِ نا گوٚو نہٕ کُنہِ تہِ کتھِ پٮ۪ٹھ رٲضی گژھن وول۔ رمبا، بہٕ چھُس نہٕ منُش، بہٕ چھُس ملک۔ اَسہِ چھَنہٕ کانٛہہ تہِ لالٕچ آسان۔ أسۍ چھِ صرف سۄے کٲم کران یۄس اَسہِ پُشراونہٕ چھِ آسان آمٕژ۔ اس لیے چٲنۍ تمام حربہٕ گژھن ناکام۔ ہے، ہے، ملکُل موت بایا، ژےٚ ہیوٗ بے رحم تہٕ بے عار نا چھُم نہٕ وُچھمُت کانٛہہ۔ وُچھان چھُکھا، وُچھان چھُکھا، مےٚ سۭتۍ کُس برتاو چھُ یِوان کرنہٕ؟ داداجی، داداجی، ڈیڈ کیٛاہ مٲلسٕے سۭتۍ کَتھ کران؟ أمِس چھا خٲرٕے؟ یہِ ما کھوٗژِ؟ روزی کوٗر، وٕچھو صُبحس تام کیٛاہ کرو۔ ژٕ بہٕ بامبر کینٛہہ نتہٕ کینٛہہ کرو۔ ہے ٹاٹھا، کٔرِو نا کٲم، تُہۍ تٔرِو اَپور۔ مےٚ یِتھٕ تَگہِ، تِتھٕ کَرٕ ہا بہٕ أمِس مالکِنۍ مول بٲجانَس زارٕ پارٕ، دِہو یہِ ما آٹِنۍ واٹِنۍ۔ ہے مالکِنۍ مول بٲجانہ، اَتھ چھُنہ بدلَس منٛز تُہۍ کانٛہہ نِوان؟ چون مطلب کیٛاہ چھُ؟ میون مطلب چھُ، ہے، میانہِ بدلہٕ نِتن میٲنۍ گرٕ واجِنۍ۔ ہے، تٔمۍ ہا چھُنس بہٕ تالہِ کِنۍ اوٚنمُت۔ دادا جی، دادا جی، ڈیڈ کٔمِس ونان میٲنۍ گرٕ واجِنۍ نِن؟ اگر میری مما کو کچھ ہیوٚر بۄن ہوا نا، میں تمہیں نہیں چھوڑوں گی۔ روزی، کَرِ ژھۄپہٕ۔ مےٚ چھُ باسان، أمِس چھُ کُس تام ہورِ طرفُک ٲشناو آمُت، تٔمۍ سٕے سۭتۍ چھُ کَتھٕ کران۔ ہورِ طرفُک ٲشناو؟ مگر دادا جی، ییٚتٮ۪تھ نہٕ اَسہِ وَرٲے بیٚیہِ کٕہٕنۍ چھُنہٕ۔ ژےٚ نَے تَرنَے نہٕ یِم کَتھٕ فِکرِ۔ وَلہٕ أسۍ نیرو، نَتہٕ کَرِ اَسہِ یہِ سادی پاگل۔ ہیا ٹاٹھیا، ٹاٹھیا، ہے، مےٚ ما ترٛاو کُنُے زوٚن۔ ہیا، ہیا، ٹاٹھیا، مےٚ ما ترٛاو کُنُے زوٚن۔ مےٚ حظ چھُ وٕنکیٚنَس ٹٮ۪نشن خراب۔ ہیا روزی، وَلہٕ یوٗرۍ، بہٕ دِمَے ژےٚ صُبحَس 1000 رۄپیہِ، مگر ییٚتنَس ما ژَل ژٕ روزتا ییٚتی۔ اے زوٗنَے، زوٗنی، زوٗنی، اے زوٗنَے، زوٗنَے، ژٕے چھَکھ مےٚ اَکھ سہارٕ۔ کیٛاہ دٔلیٖل؟ اے میٛٲنۍ زوٗنی، اے، ییٚمِس بَلایہِ نِش تُل تۄہہِ مےٚ تھَپھ۔ اے، وٕچھ یہِ دولہٕ کیٛاہ چھُ وٕچھان۔ اے، مےٚ کَر تۄہہِ آزاد أمِس بَلایہِ نِش۔ اے زوٗنَے، اے، یہِ چھُ ماتلہِ موت ییٚتنَس کھڑا۔ یہِ چھُ مےٚ زُو کَڑنہِ آمُت۔ زوٗنَے، کتھے ونے۔ اَسہِ چھُنا اکھ أکِسٕے وعدٕ کوٚرمُت، یاد چھُے؟ کیٛاہ وعدٕ؟ ژٕ ٲسٕکھ بار بار ونان، ہمیشہِ ونان، بہٕ گٔژھٕس ژےٚ برونٛٹھٕے مَرٕنۍ۔ دوٚپمَے ژھۄپہٕ کر، ٹوٹھ چھُے بوزان۔ اے ٹٲٹھِس بلاے، ہے گژھِ تیٚلہِ مرنہٕ خٲطرٕ تیار۔ یہِ چھُ وٕنکیٚنَس آمتُے، پتہٕ چھُس نتہٕ آلو کھالُن۔ ژٕ ما چھُکھ کاڈو ڈوٚلمُت؟ دوٚپمَے ٹاٹھے، یہِ ما بِچور کھوٗژمُت؟ ہے، بہٕ نَے چھُس نہٕ کھوٗژمُت۔ وٕچھ، یہِ کیٛاہ چھُ مالک کیٛاہ کھڑا، ژےٚ کیٛازِ چھُے نہٕ بوزنٕے یِوان؟ کُس چھُ؟ ملکٕے موت۔ کَتہِ چھُ؟ ہتا یہِ کیٛاہ چھُ؟ کوٗر أمِس ووت ٲدِ پٮ۪ٹھٕ یِمَے اولہٕ دولہٕ کَتھٕ کَران۔ خبر کیٛاہ دٔلیٖل چھَس۔ مےٚ چھُ باسان، یہِ چھُ مزٲرۍ پیٚٹھِ یا شمشان گھاٹ کِنۍ پوٚکمُت۔ رمبا ہو، وٕچھان چھُکھ، سٲری چھِ پنٕنۍ پنٕنۍ دٔلیٖل ونان، سارنٕے پنٕنۍ پنٕنۍ فِکِر۔ ہے، ہے، اَوَے اوسَے نا وَنان، مےٚ ترٛاو تہٕ یَلہٕ، بہٕ ہا تارٕ ہا یِمَن فِکرِ۔ ممی، ممی، وٕچھان چھَکھے، ڈیڈ کِژھ اَصٕل ایٚکٹِنٛگ چھِ کَران۔ مےٚ کٔرٕن أمۍ سٕنٛز ایٚکٹِنٛگ تیٖژاہ خۄش۔ ہے، ہے، بہٕ نَے چھُس نہٕ ایٚکٹِنٛگ کَران، مےٚ نَے بَناوَتھ یہِ، ہا؟ تُہۍ ما کٔرِو قٕصہٕ۔ دوٚپمَے ٹاٹھیا، ٹاٹھیا، ییٚمِس کیٛاہ بَنہِ؟ ژٕ کونہٕ سونٛچان؟ کوٗری، مےٚ ووت ٲدِ پٮ۪ٹھ سونٛچان، مگر مےٚ چھُنہٕ کِہیٖنۍ تہِ سمجھ یِوان۔ ہے زوٗنَے، ژٕ کۭژاہ سادٕ چھَکھ، ژےٚ چھُے نَے سمجھ یِوان۔ ہے، یہِ چھُ پوٚژھ آمُت، پوٚژھ ہے۔ پوٚژھ؟ کُس؟ أمِس تار تہٕ اَپارِ جان پَہَن چاے، نتہٕ تارتَس بَتَے۔ مگر کٔمِس تارٕ؟ ہے، ووٚنمَے نا، پوٚژھ چھُ آمُت۔ کُس پوٚژھ؟ ہے، پوٚژھ ہے۔ رمبا ہو۔ ہو۔ ہا، ہو۔ کُس چھُ آمُت؟ ژےٚ ووٚنُے نا مےٚ، أسۍ نہ چھِ چاے چٮ۪وان تہٕ نہ چھِ بَتہٕ کھٮ۪وان۔ ہا؟ نہ چاے چٮ۪وان، نہ بَتہٕ کھٮ۪وان۔ تیٚلہِ کِتھا پٲٹھۍ چھُکھ یار ژٕ زِندٕ؟ ہے یارٕ، ژٕ کونہٕ مران؟ اگر ژٕ مرہکھ، أسۍ ہا بچو مرنہٕ نِش۔ ہے، بہٕ تہِ کوٗتاہ سادٕ چھُس۔ سارنٕے کتہِ چھُکھ ژٕ ماران؟ أڑۍ کھٮ۪وان زہر تہٕ مران، اڑٮ۪ن گولہِ یِوان تہٕ مران، أڑۍ گژھان دٔریاو بُزۍ، اڑٮ۪ن گژھان ایٚکسِڈنٹ۔ رمبا ہو۔ ہو، ہو۔ سُہ چھُس بٕے آسان، بیوٚن بیوٚن روٗپن منٛز۔ ٲخٕر مےٚ چھُ آسان اِنسانس زُو کَڑُن۔ اوفو، ہیا، ہیا، کوٗت سنگ دِل چھُکھ ژٕ، کوٗت سنگ دِل چھُکھ۔ ہیا، ژےٚ چھُے نا اِنصاف تہِ گژھان؟ ہیا، ہیا، ملکٕنۍ مول بایا، اَکہِ لٹہِ دِتم معٲفی۔ ہیا، نتہٕ گژھم یہِ زوٗن موٚنٛڈ تہٕ یہِ روزی کوٗر گژھم یتیٖم۔ رمبا ہو! ہو لگے بھائی۔ کیٛاہ سا پوریا ہو؟ ٹاٹھا، بہٕ چھَس دَپان، کوٗتاہ سنٛگہٕ دِل چھُکھ ژٕ۔ نیٚچوٗ چھُے ژھرٛٹہٕ ژھرٛٹہٕ کران۔ زَنہٕ چھُ یہِ تِلہٕ تایہِ منٛز کھنٛڈ بِچور۔ یہِ چھُ سورُے اَپُز۔ یِمن چھَنہٕ میٲنۍ درد، بلکہِ چھِ میانہِ دولت ہٕنٛز یِمن درد۔ یِم چھِ میٲنۍ سٲرٕے دولت لُٹاوٕنۍ یژھان۔ رمبا ہو! ہاں، لگے بلاے۔ یہِ چھُس بہٕ گۄڈٕنیُک پٔریوار وٕچھان، یِمن پننِس خاندار سٕنٛز ییٖژاہ دگ چھےٚ۔ یہِ تہِ چھُ سورُے اَپُز۔ ہے ملکہٕ مول بایا، یِمن نا چھَنہٕ میٲنۍ درد، بلکہِ چھکھ میانہِ دولت ہٕنٛز۔ یِم سٲری کیٛاہ با چھِ میٲنۍ دولت لُٹاوٕنۍ یژھان۔ ممی، ڈیڈی اوس أنٛدرۍ لبن سۭتۍ کتھ کران، دپان اوس میانہِ بدلہٕ نیٖزٮ۪ن میٲنۍ گرٕ واجِنۍ۔ ہَنہِ اَدٕ کیٛاہ روزی؟ یہِ کرِ ہا نا پتہٕ بدل خانٛدر۔ ہتے پونٛسہٕ وٕچھِتھ کٔمۍ سٕے جایہِ چھَنہٕ گاش روزان، وۄنۍ روزی مٲلِس چٲنِس۔ روزی، روزی کتھے وَنٕنۍ۔ مےٚ چھُ باسان مول چون چھُے وۄنۍ بٕڈِتھ برٛیٹھیومُت۔ توٚرُے فِکرِ۔ ہاے رویی، کۭژاہ سادٕ چھکھ۔ ہاے، ہاے، بہٕ اگر موٗدُس، ژےٚ کُس بیٚیہِ قۭمتھ چھُے؟ تی اوسُم بہتر۔ ژےٚ وَننے سٲری مۄنٛڈ۔ ہرگاہ بہٕ زِندٕ روزٕ، ژٕ مَرکھ، توتہِ پکناوکھ چٲنۍ شُرۍ۔ توٚریے فِکرِ؟ ایا رمبا۔ ویسے نا چھُکھ نہٕ ژٕ زوٗنہِ سۭتۍ زٕہٕنۍ تہِ انصاف کران۔ ایا ژٕ کرکھ پانس سۭتۍ سۭتۍ مےٚ تہِ ٹینشن خراب۔ تُہۍ کٔرِو ہنا ژٮ۪ڈ۔ بہٕ یِمو ترٛیش چٮ۪تھ۔ رمبا ہو، توٚریے فِکرِ؟ سٲری چھِ یژھان زِ ژٕ گوٚژھُکھ مَرُن۔ سارنٕے چھِ چٲنۍ تسلی۔ ہے، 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 ملکہٕ مول بایا، مےٚ کیٛاہ با ٲس اکھ گُزٲرِش، میانہِ بدلہٕ نِہن نا یِہوے میون مول أڈجہِ کھنٛگُر۔ ہے، مےٚ حظ چھِ عمر کٹٲمٕژ، عذابس منٛز چھُ بِچور اَڈٕلیو گوٚمُت، دوا کھٮ۪وان۔ اگر میانہِ بدلہٕ یِہوے نہِ، وٕچھ تہٕ کیٛاہ گٔے کتھا۔ خۄدا صٲب گژھی ژےٚ خۄش تہٕ بہٕ گژھے ژےٚ خۄش۔ رمبا ہو! ییٚلہِ أمۍ سٕنٛز وٲرۍ واتہِ، بہٕ نِمن یہِ پانے پانس سۭتۍ، مگر أمِس چھِ وُنہِ واریاہ وٲنٛس کڑٕنۍ۔ اَفو، اَفو میانہِ خۄدایا، بہٕ عورتہٕ دوٚر، مےٚ سوٗزتن ماکرِ موت، میٲنِس ٹٲٹھِس کیازِ سوٗزتھن؟ ہا، یُس دۄہس ہتہِ پھِرِ چھُ مران۔ ہے، ہے ملکہٕ بایا، میٲنۍ سٲرٕے دولت چھِ أمِس ٹٲٹھِس دوہن پٮ۪ٹھ لگان۔ ہتا نِتن یِہوے ثوابٕچ کٲمہ کھیٚیہِ۔ دوٚپمَے، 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 ژٕ کٔمِس سۭتۍ یِم اورٕ یورٕ کَتھٕ کران؟ مما، مےٚ باسان ڈیڈ چھُ پاگل گوٚمُت۔ مےٚ تہِ چھُ تی باسان۔ ہے، ہے، بہٕ نہ چھُس نہٕ پاگل گوٚمُت، بہٕ ہے کوٚروس تۄہہِ پاگل۔ یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ ملکہٕ مول پیاران زُو کڑنَس؟ کُس چھُ؟ پُے کٔرتھس ژےٚ وَتہِ پٮ۪ٹھ پاگل۔ ہے، بہٕ نہ چھُس نہٕ پاگل گوٚمُت، مگر تۄہہِ کوٚروس۔ ہے، بہٕ اوسُس پَزر وَنان۔ یہِ کیٛاہ، وٕچھِو، وٕچھِو، ملکہٕ موت چھُم اِنتظار کران۔ ہے، تُہۍ ماجہِ کورِ گٔژھِو تیٚلہِ خۄش، ییٚلہِ مےٚ یہِ زُو کَڑیو۔ ہاں، پَتہٕ دِیِو کرٛٮ۪کہٕ، رمبا ہو، رمبا ہو، رمبا ہو، رمبا ہو۔ تَوَے خۄدا سٕنٛدۍ پاسہٕ کر تہٕ ژھۄپہٕ۔ أسۍ کَتھ تاونَس لٔگِتھ ژےٚ؟ أسۍ کَتھ لَگو پَتہٕ ژےٚ پَتہٕ؟ کٔرِو تیٚلہِ ماجہِ کورِ أمِس ملکہٕ موتَس زار پار، یا تُہُنٛد آر ما یِیَس مےٚ تۄہہِ یَلہٕ؟ دوٚپمَے رمضان صٲبا، آز توٚرُے مےٚ فِکرِ۔ کیٛاہ، کیٛاہ؟ ژٕ چھُکھ کاڈو ڈوٚلمُت۔ آ، چھُسَے، ہاں؟ مما، میں دادا جی کو نظر مارتی ہوں۔ اَدٕ سا گژھ، ٹھیٖک پٲٹھۍ وٲرۍزٮ۪س۔ مگر وۄنۍ پیوٚو مےٚ اَنہِ گوٚٹ ٹوہی۔ کر نا شرٛوپ۔ کیٛاہ؟ وۄنۍ نیرٕ۔ دوٚپمَے کَتھ پھاسہِ۔ وٕچھان چھُکھا رمبہٕ کنجوٗسا؟ اَکہِ اَکہِ چھِ سٲری ژَلان۔ ازماوُکھ۔ یِتھ کٔنۍ پِلی تہٕ تِتھ پٲٹھۍ ازماوُکھ۔ ہے ملکہٕ موت بایا، ہے، کٕہٕنۍ نا چھُے نہٕ وفادار۔ سٲری ہا چھِ مطلبی یار۔ اَدٕ مطلب درٛاو، ژٕ نہٕ کانٛہہ، بہٕ نہٕ کانٛہہ۔ مےٚ چھُ باسان، پٔزۍ پٲٹھۍ چھُکھ ژٕ باورٕ گوٚمُت۔ ژٕ وَن تہٕ مےٚ، ژٕ کٔمِس سۭتۍ چھُکھ کَتھ کران؟ ژٕ ما چھُکھ پٔژھِس لٔگِتھ ؤژھِس وَنان؟ ہے، رمبا، ہو! ہو، ہو! ژٕ چھُکھ باورٕ، ژٕ چھُکھ پاگل، ژٕ چھُکھ دیوانہٕ۔ آ، آ، بہٕ چھُس پاگل، ژےٚ کوٚرتھس بہٕ پاگل، ژٕ نَے یور یِہَکھ، مےٚ ما گژھِ ہا یہِ وَنُن؟ آ، بہٕ چھُس باورٕ گوٚمُت، بہٕ چھُس پاگل۔ دوٚپمَے، خۄداے سٕنٛدۍ پاسہٕ کر تہٕ آرام، یَتھ دٮ۪ماغَس دِ تہٕ قرار، رَژھ کھنٛڈ کَری کٲڑۍ کٲم۔ آ، آ، آرام۔ مگر یہِ کتہِ چھُے مانن وول؟ لۄکُٹ سے لۄکُٹ ڈاکٹر تہِ ہیٚکہِ أمِس پاگل آسنُک سرٹیفکیٹ دِتھ۔ أتی وٕچھِ تماشہٕ۔ ہتا یارٕ، مےٚ کتھ پیٚیہِ ڈاکٹر سٕنٛز ضروٗرت؟ ییٚمِس ژےٚ ہیوٗ یار آسہِ، تٔمِس کیٛاہ چھِ بیٚیہِ سٕنٛز ضروٗرت؟ دوٚپمَے، دوٚپمَے، ژٕ کٔمِس سۭتۍ اَپٲرۍ کَتھٕ کَران؟ اگر میون مانہَکھ نا، وَلہٕ بہٕ نِمَتھ جان پَہَن ڈاکٹرَس، سُہ دِیہِ کینٛہہ دَوا، دِیو آرام پیٚیہِ۔ نَتَے میون مانہَکھ، اَسہِ چھُے نا أنٛدرٕ مَہہِ دَوا، تَمی منٛزَے کھیٚکھ رَژھ کھنٛڈ، أتی پیٚیی مَہٮ۪ن ہٕنٛدۍ پٲٹھۍ آرام۔ آ، دِ سُے۔ گٮ۪و میٲنۍ کٲم گژھِ سہل۔ ہے زُنَے، مےٚ ترٛاو تۄہہِ کُن زوٚن، نتہٕ کیٛاہ بیٚیہِ پھٹہِ مےٚ کَلہٕ چاکھ۔ تہِ لگہِ نہٕ وَنُن۔ کُن زوٚن کَتہِ روزَکھ؟ تَمہِ سۭتۍ کھوژَکھ زیادَے۔ دوٚپمَے، خبر کُس بار چھُ دِلَس پٮ۪ٹھ ہیوٚتمُت، مےٚ چھُکھ نہٕ باوٲنی۔ ہے زُنَے، دِلَس پٮ۪ٹھَے ہے سُہ بار، ییٚمِس دِل آسہِ۔ کیٛاہ؟ ژےٚ چھُے نہٕ دِلٕے؟ ہے، سُہ کَتہِ چھُم؟ خانٛدرٕ برونٛٹھے سُہ ژیٚے دِژیومُے۔ ہے رمبا، رمبا، اَپُز مہ وَن، خۄدا رَٹی، خۄدا رَٹی، اَپُز مہ وَن۔ ہے، مےٚ کر دیُتُتھ ژےٚ؟ ہے زوٗنَے، سُہ دۄہ گوٚیے مٔشِتھ۔ یاد چھے، یُتھُے أسۍ نِشاط باغس منٛز پُلسہٕ والیو رَچے۔ یاد پیٚیہِ، یُتھُے پُلسہٕ والٮ۪ن دِژیَم 1.5 رۄپَے تہٕ ژےٚ دِژیومَے پَنُن دِل۔ دوٚپمَے، تھاو وۄنۍ اورَس یہِ پٲٹھۍ مول بوزان۔